زان پروگرامس منٛز چھُ تُہُنٛد خٲر مقدم۔ ناظرین کرام، حسبِ معموٗل چھُ آز تہِ سٲنِس سٹوڈیوَس منٛز اکھ بُزرگ شٲعر، یُس اسہِ ناد دِتھ اوٚنمُت چھُ۔ أمِس سۭتۍ چھِ أسۍ کینٛہہ کتھٕ کرنہِ۔ سون أزیُک مہمان چھُ حٲجنہٕ پٮ۪ٹھ 4 کلوٗمیٹر دوٗر سودنور گامُک اکھ روزن وول، یُس سودنور چھُ بانڈی پورہ ڈسٹرکس منٛز پٮ۪وان۔ اَمی گامُک روزن وول اکھ بُزرگ شٲعر غلام نبی ڈار صٲب، المعروف نبہٕ ڈار، یِمن سۭتۍ چھُ اَسہِ مُلاقات کرُن آز۔ یہِ چھُ اکھ قۄدرتی عمل زِ پرٛٮ۪تھ کانٛہہ اِنسان چھُ گۄڈٕ آسان اِنسان، شٲعر چھُنہٕ آسان سُہ گۄڈَے کینٛہہ۔ دُنیاہُک یہِ لولنگر چلاوان چلاوان چھُ تٔمِس واریاہ کینٛہہ پٮ۪وان کرُن تہٕ سَرُن، ٹچ بچ کرُن، پنُن عیال پکناوُن۔ تہٕ أتھۍ دَوِ منٛز چھُ کانٛہہ ہٮ۪کان شٲعر تہِ بٔنِتھ تہٕ کانٛہہ چھُ بدل کُنہِ شعبس سۭتۍ گژھان مُنسلک۔ یِتھَے کٔنۍ چھِ غلام نبی ڈار صٲب اَسہِ برونٛٹھ کَنہِ وٕنکیٚنَس، یِم چھِ بحیثیت شٲعر اَسہِ أنۍمٕتۍ بُلٲیِتھ۔ تہٕ پروگرامٕچ نزاکت بڑاونہٕ خٲطرٕ چھِ مےٚ سۭتۍ فاروق احمد پرنگی۔ یِمے پرٛژھن زیادٕ سوال ڈار صٲبس، یِم کِتھ کٔنۍ بنے شٲعر، سُہ آسہِ دوٚیِم کتھ۔ تہٕ مگر حسبِ معموٗل پرٛژھٕ بہٕ اکھ عام سوال ڈار صٲبس، یُس گۄڈٕنیتھٕے ضروٗری چھُ پٮ۪وان ونُن، سُہ گوٚو یہِ زِ ڈار صٲب، تُہۍ ؤنۍتو مےٚ، تُہۍ کتہِ چھِو زامٕتۍ تہٕ تُہۍ کتہِ پرٛتھیو؟ جناب ڈار صٲب۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ خۄشی چھِوٕ؟ ٹھیٖک پٲٹھۍ چھِوٕ؟ حضرت، کیٛاہ چھُ فرماوان تُہۍ مےٚ؟ مےٚ کریو عرض یِتھ کٔنۍ زِ تُہۍ ؤنۍتو، تُہۍ کَتہِ زُوو، تُہۍ کَتہِ پرٛتھیو؟ حضرت، بہٕ چھُس روزان سودٕ نارِ تہٕ زامُت چھُس بہٕ سودٕ نارِ۔ تہٕ مادرِ وطن چھُم پرنٛگ مدونس، پرنٛگس منٛز، کھوٚت پرنٛگس منٛز۔ اسمِ شریف؟ اسمِ شریف میون چھُ غلام نبی ڈار۔ عام لوٗکھ چھِ وَنان نَبہٕ بَب، نَبہٕ بَب۔ نَبہٕ بَب؟ آ، نَبہٕ بَب۔ مےٚ گوٚو پَتہٕ أتھی کُن نہ یہِ ذہن گٔے مےٚ شوق اَتھ کُن، تور اوس اَکھ فقیٖر خۄدایا یِوان سودٕ نوٗر۔ تہٕ سُہ اوس بیٖرو سایڈُک۔ أمِس ٲسۍ عام لوٗکھ لاگان نہ گٮ۪وُن۔ تہٕ بہٕ تہِ اوسُس گژھان بوزنہِ۔ آ، گٮ۪وُن بوزنہِ۔ تہٕ یہِ نہٕ پیٖر مٔریٖد ویٖر مٔریٖدی نہٕ، نہ، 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 پیٖر مٔریٖدی نہٕ کینٛہہ۔ أتھٮ۪تھ گوٚو مےٚ شوقا، شوقا سَکھ، أمِس کُن، بہٕ چھُس أمِس سَکھ لول کران، لولا وولا کران تہٕ باقٕے نہٕ کینٛہہ۔ مےٚ دیُت تربیت یا کانٛہہ قٕصہٕ، نہ، یہِ دٔلیٖل نہٕ کینٛہہ۔ لۄکٹہِ پٮ۪ٹھٕے گوٚوا تُہۍ أمِس نِش، تُہۍ کۭژاہ آسِو تَمہِ ساتہٕ وٲنٛس؟ بہٕ کیٛاہ حظ آسہٕ ہا تَمہِ ساتہٕ، مان ژٕ، یِہوٚے 26، 27 وُہُر، 26، 27 وُہُر آسان۔ آ، 26، 27 وُہُر آسان۔ أتھۍ سۭتۍ حضرت آیہِ تھوڑا لاچٲری پَہنَس، غریٖبی آیہِ گَرَس منٛز۔ برادر اَکھ اوس تہٕ سُہ گُزریو۔ تہٕ أتھۍ سۭتۍ کوٚر مےٚ صحیح، مےٚ دوٚپ، بہٕ کَرٕ کانٛہہ کارٕبارا وارٕبارا۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ مےٚ چھُنہٕ کٕہٕنۍ کارا، بہٕ چھُس نہٕ کِہیٖنۍ کَران، بہٕ اوسُس قٲلیٖن کٲم کَران۔ یِم بیٚنہِ پانٛژھ آسہٕ کَران، تِم تہِ درٛاے خۄدایَس حوالہٕ، تہٕ وۄنۍ روٗدُس بہٕ کُنُے زوٚن۔ مےٚ چھُنہٕ وۄنۍ کٕہٕنۍ۔ حضرت، أتھۍ سۭتۍ تُل مےٚ اَکہِ دۄہ أکِس دُکاندارَس نِش بوٗٹہٕ بوہرا تہٕ درٛاوُس، گوٚوُس بانیٖر۔ کیٛاہ گوٚوُس؟ بانیٖر لوٚگُس بہٕ روزگار کَماونہِ، تَچھِ بَچھِ کَرنہِ۔ اَتہِ وٕچھ مےٚ بُزرگ جورا، یِم بِہِتھ، یِم کَران یِہوٚے أمِس رمضان صٲب فقیٖر صٲبٕنۍ کَتھا۔ آ، یِم چھِ أمِس رمضان صٲبٕنۍ کَتھا کَران، غرقِ رحمت کٔرِنَس میون خۄدا۔ یِم چھِ وَنان، أڑۍ دَپان، یَتھ اوس آبہٕ پیٚٹھۍ کھرٛایہِ پیٚٹھۍ تَران، أڑۍ ٲسۍ وَنان کیٛاہ تام، أڑۍ ٲسۍ وَنان کیٛاہ تام، تہٕ مگر مےٚ چھُ یہِ أنٛدٕرۍ سَنان، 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 تہٕ بہٕ گوس أتھی حٲرثاتَس منٛز، اَما یہِ کیٛاہ فرشتہ چھُ اوسمُت، یُس آبہٕ پیٚٹھۍ اوس تَران، کھرٛایہِ پیٚٹھۍ اوس تَران۔ یِم لوٗکھ چھِ گٔمٕتۍ سٲری مُبتلا یہِ بوٗزِتھ۔ تہٕ بہٕ گوس سخت اَتھ منٛز سٔنِتھ۔ أتھۍ ٲسۍ مےٚ بیٛاکھ برادری ہُنٛد بوے، تٔمِس چھُ ناو محمد شفیع۔ أمۍ محمد شفیعن ووٚن، دوٚپُن، "ژٕ کَتہِ آسان؟" مےٚ دوٚپُس، "ہے، بہٕ آسہٕ آسان بُتھِ پٮ۪ٹھ بوٗٹھ کٕننہِ بانیٖر۔" تہٕ دوٚپُن، "بہٕ تہِ یِمہٕ۔" مےٚ دوٚپُس، "اَدٕ وَلہٕ یہِ۔" تہٕ مگر محمد شفیع چھِ اَمِچ زانکٲری زبردست زانان۔ تہٕ مگر مےٚ چھَنہٕ یہِ پَتہ، مےٚ چھَنہٕ اَمِچ پَتہ کینٛہہ، نہ، بہٕ زانہٕ نہٕ یہِ کینٛہہ، نہ چھُ مےٚ علمٕے تہٕ نہ چھُ مےٚ پوٚرمُت۔ بہٕ چھُس ٹوٹل اَن پَڑھ۔ أتھۍ سۭتۍ لوٚگ یہِ اَتہِ دربارا وربارا، یِم ہسا چھِ پانہٕ ؤنۍ کران بحث بحث۔ بہٕ چھُس صرف وٕچھان آسان، کَتھ باتھ نہٕ کانٛہہ دٔلیٖل، بہٕ چھُس صرف وٕچھان۔ یِم چھِ أمِس رمضان صٲبٕنۍ وَنان یہِ دٔلیٖل۔ مےٚ چھِ سَکھ گژھان تہٕ بہٕ چھُس وَدان۔ مےٚ چھِ یِوان اوٚش یِوان یہِ کَتھ کلام بوٗزِتھ۔ بہٕ چھُس دَپان، کیٛاہ نیک خۄدایا چھُ اوسمُت یہِ کوٚرمُت خۄدایَن رُت۔ اما اَسہِ تہِ کَرِ نا یِژھٕے دستگیٖری۔ وۄنۍ گوس بہٕ سخ مُبتلا اَتھ منٛز۔ سَنان سَنان أمِس محمد شفیعس اوسُس بہٕ کھسان وَسان تہٕ مگر یہِ محمد شفیع چھُ مےٚ تاران یہِ کَتھ فِکرِ۔ یَتھ کَتھِ کِتھ پٲٹھۍ چھِ، یہِ کَتھ کِتھ پٲٹھۍ واتہِ یوت، آدم لادُن کیٛاہ گوٚو، فقیٖرَس نِش گژھُن کیٛاہ گوٚو، فقیٖرَس نِش وۄتھُن کیٛاہ گوٚو، فقیٖرَس نِش بِہُن کیٛاہ گوٚو۔ سَنان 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 7 ؤرِیَن چھُس بہٕ أتھۍ سۭتۍ، نہ کار تہٕ نہ بہٕ بار۔ گوس بہٕ أتھی سۭتۍ حضرت۔ تہٕ یہِ فقیٖر خۄداے چھُ اورٕ سوزنہٕ اورٕ یِوان۔ یُس نا یہِ بیٖرو سایڈُک چھُ، مہدی صٲب اوس تٔمِس ناو، تبسم محی الدیٖن ٲسۍ تٔمِس وَنان۔ اَکہِ دۄہ چھُ اَتہِ گٮ۪وُن أمِس تہٕ یہِ ووٚتھ مےٚ دوٚپُن، مےٚ گوٚژھ دۄد، مےٚ گوٚژھ دۄد۔ اَسہِ اوس گَرِ دۄد۔ بہٕ گوس گَرٕ تہٕ مےٚ أنۍ دۄدَس لۄکچہِ دۄدٕ وارِ زٕ۔ مےٚ دوٚپ، زامُت تہِ نِمَس، اوم تہِ نِمَس۔ مےٚ کیٛاہ پَتہ ہُہ کھیٚیا، یہِ کھیٚیا۔ مگر پیٖر ویٖر اوس نہٕ مےٚ اوٚتام کینٛہہ۔ نہ، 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 اوٚتام اوسُس بہٕ پیٖرٕے۔ أمۍ دوٚپ، دوٚپُن، نہ بہٕ، ژےٚ کیٛاہ اوٚنُتھ اورٕ یہِ؟ ہُہ تہِ تہٕ یہِ تہِ۔ مےٚ دوٚپُس، حضرت، مےٚ دوٚپ، کیٛاہ پَتہ آسہِ؟ تُہۍ نٔچیٖوا کِنہٕ نٔچیٖو؟ یہِ چھُ مےٚ یِتھ پٲٹھۍ وٕچھان، أمۍ رَلوو یہِ، کوٚرُن رَلہٕ۔ اَکھ گِلاسا چیوٚن پانَس، اَکھ ہا دوٚپُن، ہَتہٕ بہٕ یہِ چےٚ ژٕ۔ مےٚ گَنیٛاو اَمہِ سۭتۍ زیادَے گوٚو مےٚ محبت۔ تہٕ مگر بہٕ چھُس أمِس وَنان، یہِ مےٚ دِتہٕ راہہِ خۄدا۔ نہ، نہ، یہِ کَتھ چھُس نہٕ بہٕ أمِس وَنان کینٛہہ۔ یہِ کَتھ چھُس نہٕ بہٕ أمِس وَنان۔ مگر أمِس محمد شفیع سۭتۍ گوٚو مےٚ یوٗتاہ لوے خۄش، یوٗتاہ لوے خۄش، یہِ گوٚژھ نہٕ مےٚ أچھو تَل ڈَلُن کِہیٖنۍ۔ یہِ چھُ مےٚ سنٛگی یار۔ بیٚیہِ چھُ مےٚ بیٛاکھ لٔڑکہٕ سۭتۍ، تٔمِس چھُ ناو محمد رفیٖق۔ اَکہِ دۄہ گوس بہٕ أمِس مہدی صٲبَس نِش، مےٚ دوٚپمَس، بابہٕ، ژٕ وَن تہٕ مےٚ، بہٕ تہِ کَرٕ ہا یہِ، بہٕ تہِ کَرٕ ہا یہِ اَتھ سۭتۍ۔ دوٚپُن، نہ بو۔ مےٚ دوٚپمَس، کیٛاہ حظ؟ دوٚپُن، بَتہٕ کَم ہا گژھی۔ مےٚ دوٚپمَس، گژھِ نہٕ حظ۔ دوٚپُن، کَتھٕ کَم ہا گژھی۔ مےٚ دوٚپمَس، گژھِ نہٕ حظ۔ دوٚپُن، بَتہٕ کَم تہِ گژھی۔ مےٚ دوٚپمَس، گژھِ نہٕ حظ۔ مگر اَکھ کَتھا بیٖٹھ نہٕ مےٚ کِہیٖنۍ۔ فقیٖر خۄدایَس، بہٕ چھُس دَپان، اَسہِ چھِ نیران 100 بۄہرِ دانہِ، سادَس بۄہرِ۔ اما یہِ کَتھ بیٖٹھ نہٕ مےٚ۔ بَتہٕ کامَن گژھِ نہٕ کینٛہہ تہٕ شٮ۪ن بیٚنٮ۪ن منٛز چھُس بہٕ اَکھ بوے۔ تہٕ مےٚ کَتہِ گژھِ بَتہٕ کَم؟ یہِ کَتھ ؤژھٕم نہٕ ہَٹہِ کینٛہہ۔ تہٕ بیٚیہِ اوسُس بہٕ یَپٲرۍ بے خبری عالمَس تہٕ مےٚ دوٚپ، یِہِنٛز کَتھ چھِ آسان، الحمدللہ، یہِ چھِ تھدِ پایِچ کَتھ یِہِنٛز آسان تہٕ یِہِنٛز کَتھ سَمجھاوٕنۍ چھِ دَشوار۔ اگر کوٗتاہ تہِ علم آسہِ پوٚرمُت، یِہِنٛز کَتھ چھِ آسان وٕچھِتھ حضرت۔ یِمَے گٔے ترٛٮ۪نوَے قٕصہٕ۔ بہٕ ژھُنہَس ہنٛگہٕ منٛگہٕ گَرٕکیو الگ، نہ کانٛہہ دٔلیٖل، نہ کانٛہہ قٕصہٕ۔ دانہِ تہِ کوٚرُکھ بنٛد، بَتہٕ تہِ کوٚرُکھ بنٛد، کانٛہہ دٔلیٖل۔ مےٚ چھِ وَنان خاندارنہِ، یَتھ کیٛاہ گوٚو؟ مےٚ دوٚپمَس، کیٛاہ پَتہ؟ اچھا، کیٛاہ اوس أمِس ناو؟ أمِس تبسم محی الدیٖن۔ تبسم محی الدیٖن۔ یہِ اوس شٲعری کران؟ یہِ اوس پانہٕ تہِ کران، پانہٕ تہِ شٲعری حضرت۔ سُہ کران پانہٕ تہِ شٲعری۔ اچھا، گوٚو تیٚلہِ بنیو تۄہہِ رہبر اتھ شٲعری منٛز سُے۔ تُہُنٛد مطلب چھا یی؟ اوٚتام نہٕ کینٛہہ۔ اچھا، اوٚتام۔ نہ، نہ، اوٚتام نہٕ کینٛہہ۔ چوٗنٛکہِ ناظریٖن، یِم چھِ غلام نبی ڈار سودنارِ پٮ۪ٹھ، یِم چھِ شٲعری ہٕنٛدِس صوٗرتَس منٛز چھِ یِمَن نبہٕ ڈار سودنٲری وننہٕ یِوان۔ چوٗنٛکہِ شٲعری چھِ تَتھ خوٗبصوٗرت کلامَس وَنان، یَتھ منٛز بحر آسہِ، یَتھ منٛز وزن آسہِ، قافیہ آسہِ تہٕ ردیٖف آسہِ، بے شک۔ تخیل آسہِ، یُس با مقصد آسہِ۔ بے شک۔ چوٗنٛکہِ ہم قافیہ آسہِ صحیح۔ شٲعری سٕنٛز زبان تہِ چھِ عام زبانٕے آسان، یُس اِنسان گرن منٛز ورتاوان چھِ، یُس اِنسان مُختٔلِف پننِس ماحولس منٛز ورتاوان چھِ۔ مگر ییٚلہِ یِہوٚے شٲعر یہِ پنٕنۍ یِم تاثُرات، پنٕنۍ جذبات، پنٕنۍ خیالات، یِمن ورتاو دِوان چھِ، یِم باوان چھِ، یِمن چھِ سُہ کٔشِش گژھان زِ بوزن وول چھِ اور کُن، مطلب، متوجہ گژھان، مٲیِل گژھان۔ یہِ چھُ بوزنس پٮ۪ٹھ مجبوٗر گژھان۔ تہٕ حالانکہِ عام اِنسانس تہِ چھِ یِم جذبات آسان، یِم تاثُرات آسان۔ بے شک۔ تہٕ مگر عام اِنسان چھِنہٕ پتہٕ یہِ ہٮ۪کان شٲعری منٛز بٲوِتھ کِہیٖنۍ۔ دیکھنا تقریر کی لذت جو اس نے کہا، میں نے یوں جانا کہ یہ بھی میرے دل میں ہے۔ گوٚو، یہِ چھِنہٕ سارنٕے اِنسانن ہُنٛد چھِنہٕ یہِ آسان کینٛہہ، مطلب، یوٗتاہ علم کہِ پتہٕ لیکھِ سُہ شعر۔ تہٕ یِم چھِ ؤری واد چھِ یِم پتہٕ پٲدٕ گژھان۔ تہٕ یُس تۄہہِ اَتھ شٲعری کُن گوٚو، کیٛاہ تُہۍ ہیٚکوا ؤنِتھ گۄڈٕنیُک کلام کِتھ پٲٹھۍ اوو تۄہہِ تہٕ کَتَتھ اوو تَتنَس ما گوٚو کانٛہہ خاص وجہ ییٚمہِ ساتہٕ تۄہہِ کانٛہہ خاص وجہ، کیٛاہ واقعہ گوٚو؟ واقعہ گوٚو یِتھ پٲٹھۍ حضرت، یُس یہِ رمضان صٲب فقیٖر اوس بانیٖرُک۔ بِلکُل، بِلکُل۔ أمۍ سُنٛدُے شعر اکھ اوس اَکہِ دۄہ چلان، پیٖرن مےٚ سیٖرِ حق بوونَمَے، گاش ہوونَمَے، گاش ہوونَمَے۔ أتھۍ سۭتۍ گوٚو مےٚ زبردست تردُد أنٛدٕرۍ۔ بہٕ گوٚوس سیوٚدُے أمِس نیٖرِتھ، ووتُس أمِس روزَس پٮ۪ٹھ۔ مےٚ دوٚپمَس، یِتھ پٲٹھۍ ژےٚ چھی نا یہِ حُبابہٕ، یُتھُے حُباب چھُنا مےٚ تہِ۔ مگر مےٚ پیوٚو نا سۭتی اکھ چون کلام تہِ یاد۔ أتھۍ طرحس منٛز چھُ گاش ہو وندے، گاش ہو وندے۔ سُہ کلام ؤنۍ تو۔ أتھۍ سۭتۍ ووٚن مےٚ أمِس یہِ کَتھ۔ مےٚ دوٚپمَس، مےٚ تہِ چھُنا یِہوٚے حُباب۔ بِلکُل۔ دوٚپمَس، چھِنہٕ مےٚ کِہیٖنۍ ضوٚرَتھ، مگر بہٕ تہِ وَنہٕ ہا یہِ لولہٕ سان۔ مےٚ کُن کر تہٕ اکھ نظر۔ أتھۍ سۭتۍ ووٚن مےٚ یہِ گاش ہو وندے تہٕ گاش ہو وندے۔ یہِ کلام وَن ژٕ۔ بِلکُل چھِ أتھۍ طرحس پٮ۪ٹھ سُہ۔ آ۔ گاش ہو وندے، گاش ہو وندے، أمۍ چٲنۍ لولن زولنم وندے، گاش ہو وندے، گاش ہو وندے۔ پیٖرن مےٚ بونم اصلُک واز، تہِ بوٗزِتھ پیٚو پتھر مےٚ سٲری ناز۔ کم کم شیر ہا کٔرِکھ بندے، گاش ہو وندے تہٕ گاش ہو وندے۔ لوٚدمُت مکان پیوم لوٗراوُن، پننٮ۪ن نِش پیوم سٮ۪ٹھاہ دوٗر۔ ہیوٚتُم کرُن نوٚو سنٛد بندے، گاش ہو وندے تہٕ گاش ہو وندے۔ أتھۍ سۭتۍ ییٚلہِ مےٚ یہِ غزل ووٚن، سٮ۪ٹھاہ گوس بہٕ۔ مےٚ باسیو، مےٚ بنوو تھدِ کھۄتہٕ تھوٚد کعبہٕ تہٕ کوٚرُم رمضان فقیٖرس۔ مےٚ دوٚپمَس، وۄنۍ اگر بہٕ مَرٕ، وۄنۍ چھُنہٕ مےٚ تَماہ۔ بس مےٚ درٛاو یہِ تَماہ۔ یہِ گوٚو ژےٚ تٔتی ووٚنتھا گۄڈٕنٮ۪تھ؟ یہِ ووٚن مےٚ أتی سیوٚدُن۔ أتی، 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 أمۍ سٕنٛدِس مقبرس پٮ۪ٹھ ووٚن مےٚ یہِ غزل۔ باغس پٮ۪ٹھ۔ یہِ دٔسلاب کُن۔ یہِ گوٚو أتی دٔسلاب أمِس۔ اَتی پٮ۪ٹھ گٔے مےٚ وۄنۍ ذہن۔ اچھا۔ مگر پیٖر چھُنہٕ مےٚ اوٚتام تہِ حٲصِل۔ اچھا۔ نہ، نہ۔ اوٚتام چھُس بہٕ کٲنٛسے نِش گوٚمُت۔ اوٚتام چھُس بہٕ أمۍسٕے شَف صٲبَس سۭتۍ پَکان، پَکان، پَکان۔ بہٕ چھُس وَنان أمِس شَف صٲبَس، شَف صٲب، وۄنۍ کَرٕہاو کینٛہہ أسۍ دٔچھِنۍ کھووُر۔ دوٚپُس، ژھانٛڈو فقیٖر، وٕچھو دٔچھِنۍ کھووُر، اُدھر یِدھر کَرو کینٛہہ۔ گژھان چھِ أکِس پیٖرَس، بیٚکِس پیٖرَس، مگر اَسی چھِنہٕ لَگان، پوٚٹ چھُنہٕ اَسہِ لَگان کینٛہہ۔ ٲخٕر کار اوس دستگیٖر عالم سُنٛد وٮ۪ژھُن تہٕ أمِس گٔے رجب صٲب حٲمدَس سۭتۍ زان۔ اچھا۔ رجب حٲمد سرینگرُک۔ سُہ چھُ ترٛاو سُہ تہِ روزان۔ أمِس گٔے تٔمِس سۭتۍ پَتہٕ زانکٲری۔ یہِ آو اورٕ، دوٚپُن، مےٚ وُچھ فقیٖر، مےٚ وُچھ تہٕ دوٚپُن، اَوَے۔ أمِس مہدی صٲبَس ووٚن مےٚ، مےٚ دوٚپمَس، یہِ رجب حٲمد صٲب، یہِ چھا اوسمُت زِندَے اَمہِ ساتہٕ؟ ہاں، تٔمِس گٔے زٕ ترٛےٚ ؤری نَمہِ دُنیا درٛامتِس۔ ترٛےٚ ژور ؤری گٔے تٔمِس نَمہِ دُنیا درٛامتِس۔ أسۍ گژھان تٔمِس بنڈارَس پٮ۪ٹھ، ٲسۍ گژھان أسۍ۔ تہٕ یہِ شَف صٲب گوٚو تور۔ أمۍ أنۍ اورٕ کَتھ۔ مےٚ دوٚپمَس، ہے، وۄنۍ کَرٕ بہٕ ژےٚ نِش تیٚلہِ کَتھ۔ وۄنۍ کیٛاہ فٲیدٕ چھُ مےٚ اورٕ یورٕ گژھُن؟ تہٕ مگر أمِس مہدی صٲبَس اوسُس بہٕ سخ ٹوٹھ گوٚمُت۔ نہ تبسم محدیٖنَس۔ یہِ چھُنہٕ مےٚ چھَڑان۔ وۄنۍ چھُس بہٕ دَپان، بہٕ گوٚژھ نہٕ مےٚ ہُمِس ناراضگی گژھٕنۍ دِلَس۔ یہِ چھُ بُزرگی حالتَس منٛز، أمِس گژھِ نہٕ ناراضگی گژھٕنۍ کینٛہہ۔ أتھۍ سۭتۍ گوٚو مےٚ، وۄپدیٛاس بہٕ، وۄپدیٛاس بہٕ، اوٚبریٛاس بہٕ، اوٚبریٛاس بہٕ۔ أتھۍ سۭتۍ ووٚن مےٚ اَکہِ دۄہ شعر اَکھ، مےٚ ژھوٗنٛٹھ تھیٚپہِ تھیٚپہِ اَندَر درگار، مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ چھِ مےٚ تہٕ تٔمِس کُنُے گُفتار، مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ رجب حٲمِدُن اکھ، یہِ، مطلب، سُہ خاص بٲتھ چھُ یُس عام چھُ گوٚمُت۔ افسوس دُنیا۔ افسوس دُنیا، یَتھ منٛز سُہ اِنسان سٕنٛز سٲرٕے ہسٹری چھِ وَنان۔ مطلب، لۄکچارٕ پٮ۪ٹھٕ، پَتہٕ جوٲنی، پَتہٕ بُجَر، پَتہٕ ٲخرَس پٮ۪ٹھ۔ تٔمۍ سُنٛد سُہ کلام یاد تۄہہِ؟ آسہِ، وۄنۍ گوٚو وٕنکیٚن چھُنہٕ مےٚ ذہنَس منٛز۔ کٲنٛسہِ نہٕ لوٚگ سمسار۔ مےٚ چھُنہٕ وٕنکیٚس ذہنَس منٛز یہِ کینٛہہ، کیٛازِ بہٕ چھُس تۄہہِ سۭتۍ وٕنکیٚس بدل۔ تیٚلہِ چھُ تۄہہِ اَتھ شٲعری منٛز رہبری تٔمۍ سُنٛدُے اَتھ۔ زیادٕ پَہَن چھِ رمضان صٲب فقیٖرٕنۍ یَتھ۔ اچھا، یَتھ گۄڈٕنٮ۪تھ تۄہہِ۔ آ، سٹاர்ٹَس۔ بِلکُل، یہِ چھِ لول چھُ مےٚ أمۍ سُنٛدُے، لول چھُ مےٚ أمۍ سُنٛدُے زیادٕ۔ آ، لول چھُ مےٚ أمۍ سُنٛدُے۔ زیادٕ پَہَن چھُ مےٚ أمۍ سُنٛدُے لول، چھُ مےٚ أمۍ سُنٛدُے، رمضان صٲب فقیٖرُن۔ اَمہِ پَتہٕ کٔر أمۍ مہدی صٲبَن نہ، تَس کَرن، أمۍ کٔر تھپھ۔ تبسم محدیٖنَن۔ أمۍ کٔر تھپھ۔ تہٕ یورٕ اوس وۄنۍ شف صٲب، یہِ اوسُم پَننُے یار۔ تۄہہِ کوٚروٕ نہ منٛزٕ ذِکِر، یہِ شف صٲب گوٚو اور رجب حٲمد صٲبُن۔ آ، تٔمۍ کٔر تٔمۍ سٕنٛز تربیت۔ پانہٕ گوکھا ژٕ تور؟ نہ، پانہٕ گوس نہٕ بہٕ کینٛہہ۔ نہ، پانہٕ گوس نہٕ کینٛہہ۔ تہٕ تٔمۍ کٔر تٔمۍ سٕنٛز تربیت تہٕ بہٕ روٗدُس پَتہٕ، بہٕ روٗدُس أتھۍ۔ درٛاے بیٚیہِ اَکھ کَتھ حظ، ڈار صٲب، گۄڈٕنِچی یُس تۄہہِ کوٚروٕ ذِکِر شروٗعاتسٕے منٛز زِ تُہۍ چھِو نہٕ پوٚرمُت کوٚرمُت کِہیٖنۍ۔ نہ، نہ، پانہٕ چھُنہٕ پوٚرمُت۔ شعر لیکھان کران کِتھ کٔنۍ ژٕ؟ لیکھان کران چھُ، مےٚ آو یہِ، بہٕ تھاوٕ، مےٚ روزِ یہِ ذہنَس منٛز۔ اوٚتام، یوٚتام مےٚ یہِ پَنُن یار یی محمد رفیٖق، یوٚتام مےٚ واتہِ نا پانَس برونٛٹھ کُنَتھ، تہٕ یہِ وَنہٕ بہٕ أمِس، یہِ وَنہٕ بہٕ 24 گٲنٛٹَن منٛز، یہِ وَنہٕ بہٕ 10 دۄہ تہِ أمِس، مٔشِتھ چھُنہٕ مےٚ گژھان یہِ۔ اچھا۔ شعر چھُ یِوان ژےٚ کُنہِ تہِ ساتہٕ۔ یہِ ہیٚکہِ مےٚ اچانک تہِ یِتھ، کہِ بہٕ زَن تۄہہِ سۭتۍ کَتھ کَران، أتھۍ سۭتۍ ہٮ۪کہٕ بہٕ شعر ؤنِتھ۔ بِلکُل۔ پَتہٕ ووٚن مےٚ یہِ شعر، بہٕ سَنیوس اَکہِ دۄہ خواجہ حبیب اللہ نوشہری رحمتہ اللہ علیہ، تٔمۍ ووٚن، دوٚپُن، کُن تہٕ کنزُن آوَے، سُر تَنہٕ منٛز ژاوَے۔ چھُس محمد ناوَے، یار گژھو دیٖوَے۔ اَتھ منٛز سَنیوس بہٕ، سَنیوس بہٕ، سَنیوس تہٕ مےٚ گوٚو خیال دِلَس منٛز۔ مےٚ دوٚپ، خواجہ صٲبَن چھُ ووٚنمُت رُت کلامہ، اما أمۍ کَتہِ ووٚن یہِ؟ أتھۍ سۭتۍ ووٚن مےٚ یہِ، مےٚ ژھونٛڈ تھیٚپۍ تھیٚپۍ اَندَر درگار، مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ چھِ مےٚ تہٕ تٔمِس کُنُے گُفتار، مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ سُہ ما اوس بوٗد، سُہ اوس نابوٗد، سُہ پَتہٕ مے اوٚن در وجوٗد، سُہ پَتہٕ مےٚ نِش سَپُن اظہار، مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ سُہ اوس پوٗشیٖدٕ خزانُک کنٛز، سُہ پَتہٕ دٲخٕل سَپُد مے منٛز۔ بہٕ تٔتھۍ آسنَس چھُس کَران ویوہار، مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ سُہ اوس نا کُن، سُہ ما اوس نوٚن، سُہ اوس وٲحِد، سُہ اوس نا بیوٚن، مےٚ تٔتھۍ سۭتۍ چھُ گوٚمُت مِلژار، مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ مےٚ نِش نفع سَپُن حٲلی، مےٚ نِش اِثبات چھِ نالان نٲلی، چھُ تٔمِس میونُے ہیوٗ اَنہار، مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ بہٕ ما کٲنٛسہِ زاس، مےٚ ما کانٛہہ زاو، اگر ژٕ بوزَکھ مےٚ کیٛاہ چھُ ناو، بہٕ چھُس خۄدِ کھۄتہٕ خۄد مۄختار، مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ بہٕ ما موٗدُس، بہٕ کر موٗدُس؟ بہٕ مٔرۍ مٔرۍ دۄہَے زِندَے روٗدُس۔ مگر یُن تہٕ گژھُن، یہِ چھُے میون کار۔ مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ بہٕ چھُس بٔسِتھ تمام زَنمَن، بہٕ چھُس خۄدا، بہٕ وَنہٕ کَمَن۔ تہِ ووٚن منصوٗر، مگر سُہ لوٚدُکھ بردار۔ مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ نہ اوس آدم، نہ اوس یہِ دم۔ بِلکُل۔ نہ اوس عالم، نہ اوس یہِ غم۔ مگر دوٚپُکھ، پَتَے سودٕ نٲرۍ نَبہٕ ڈار آو۔ مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ ماشاء اللہ، ماشاء اللہ۔ حضرت فرمٲیتو تُہۍ کیٛاہ چھُ وَنُن؟ تۄہہِ چھُو یِتھۍ واریاہ کلام لیکھمٕتۍ، یِم، مطلب، یِم چھِ صوٗفیتَس سۭتۍ تعلق تھاوان۔ تُہۍ چھِو صوٗفی لایہِ ہٕنٛدۍ شٲعر۔ تہٕ اَتھ منٛز چھِ کینٛہہ اصوٗل آسان، صوٗفیتَس منٛز تہِ چھِ کینٛہہ اصوٗل۔ بے شک۔ تہٕ تُہنٛدٮ۪ن نظرن منٛز کمن کمن پاین چھِ پٮ۪وان اَتھ کھسُن، کیٛاہ کیٛاہ، مطلب، قۄربٲنی چھِ پٮ۪وان دِنۍ تہٕ یُتھ اَتھ مقامس منٛز واتان چھِ؟ گۄڈٕنِچی قۄربٲنی چھِ اَتھ پٮ۪وان دِنۍ، گۄڈٕنِچی قۄربٲنی، یہِ گژھِ بِلکُل وٲحِد روزُن، یہِ گژھِ پننٮ۪ن نِش ژھٮ۪نُن، یِم أمِس پننہِ خٲہِشات چھِ تِمن نِش تہِ ژھٮ۪نُن۔ دُنیاہَس نِش۔ یِم أمِس آسن یِم پنٕنۍ دردِل، یِمن نِش تہِ ژھٮ۪نُن، یہِ گژھِ بِلکُل بنُن لاچار۔ أمِس گژھِ نہٕ کٕہٕنۍ بَس آسُن یُس أمِس تھپھ کرِ۔ ژےٚ چھے میٲنۍ کتھ یِوان سمجھ؟ بِلکُل۔ یہِ گژھِ بے بَس گژھُن۔ اما یہِ چھُ گژھان ہُشار۔ یہِ چھُ گژھان۔ أمِس گژھِ پرٛٮ۪تھ اَندٕ دَکہٕ لَگُن۔ اگر بہٕ ژےٚ تہِ کَرٕ تھپھ، نٔمۍ تہِ کٔر تھپھ، یہِ کَتہِ چھِ بے بَس؟ بِلکُل۔ یہِ ما چھِ بے بَس؟ بے بَس گوٚو سُہ چیٖز، یُس نہٕ کٕہٕنۍ آسہِ تھپھ کَرَن وول۔ گوٚو نا، اَمیُک مطلب گوٚو، ییٚلہِ اِنسان لاچار گژھان چھُ، آہ، لگے بلا۔ گوٚو لاچار أتھۍ چھِ چارٕ بَنان۔ پَتہٕ چھُ یہِ أمِس دِل پھٕٹان، ندامت یِوان، ندامت۔ یہِ چھُ رَلان ہُمِس سۭتۍ۔ بِلکُل۔ یارَس سۭتۍ رَلان یار۔ یہِ چھُ رَلان یارَس سۭتۍ یار۔ ڈار صٲب، اَتھ صوٗفیتَس منٛز چھِ کینٛہہ سلسلہٕ۔ قادریہ چھِ، چشتیہ چھِ، سہروردیہ چھِ، نقشبندی چھِ۔ بے شک۔ تُہۍ کَتھ سلسلس سۭتۍ چھِو تعلق تھاوان؟ أسۍ حضرت تھاوان سہروردی سۭتۍ۔ اچھا، گوٚو تُہُنٛد رہبر چھِ تَمہِ، آ، بے شک، بے شک۔ تہٕ اَتھ چھُ یُس یہِ ٹرینر چھُ، یُس یہِ رہبر چھُ آسان، بے شک۔ یہِ چھُ پٮ۪وان اِنسانَس گۄڈٕنٮ۪تھ پرکھاوُن تہٕ یہِ چھا، مطلب، پرکھٲیِتھ چھُ پٮ۪وان رہبر کَرُن۔ تۄہہِ چھا أمِس منٛز تِم کینٛہہ کمالات وٕچھمٕتۍ، ییٚمہِ سۭتۍ تۄہہِ یقیٖن سَپُد، نہ، میون رہبر چھُ ٹھیٖک؟ بے شک۔ شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ فرماوان، دَپان، موتَس وٕچھِ نہٕ ژیٖس تانۍ، پیٖرَس وٕچھِ ؤرِیَس تانۍ۔ بِلکُل، ؤرِیَس تانۍ۔ ییٚلہِ أمِس گژھِ وٕچھُن، دوٚپُن، ییٚلہِ وٕچھو، شیخ کٲمل فرماوان رحمتہ اللہ علیہ، دوٚپُن، دَین دِتنَے نفس تورَے میٖنِتھ، گژھکھ ژیٖنِتھ کٔرۍ زِ نہٕ فوت۔ دوٚپُن، ڈُنٛگ دِ حقس تہٕ لال گژھکھ زیٖنِتھ، نتہٕ چھِ کُل نفسٍ ذائقۃ الموت۔ نہ، یِمن مہٕ دِ مرنہٕ، بِلکُل۔ نہ، مرنہٕ مہٕ دِ یِمن کینٛہہ۔ یہِ فقیٖر سون اوس یِوان، کالہٕ اوس آسان یہِ بٮ۪مار موٚمُت۔ أمِس ٲسۍ لاگان گٮ۪وُن، صُبحَس آسان نژان اَسہِ۔ وَن حظ، یہِ ہا یہِ أمۍ چیٖزن تڑپٲے أسۍ۔ کانٛہہ کِتابا چٲنۍ گٔمٕژ ریلیز؟ آ۔ کِتاب حظ 10 دِمٕتۍ مےٚ۔ اچھا، اچھا۔ اَوا۔ کۭتیٛاہ غزل آسَن تِم، کۭتیٛاہ؟ وٕنکیٚس حظ آسَن تِم 160 غزل حظ۔ 160 بٲتھ، آ، 160 بٲتھ۔ وٕنہِ کۭژاہ چھِ موجوٗد یُس وٕنہِ کِتاب صوٗرتہٕ ورٲے چھِ؟ یہِ زانان اللہ تعالیٰ، کیٛاہ یہِ چھُ آب چلوُن، کیٛاہ ہٮ۪کو ؤنِتھ، کۭتیٛاہ وَنہٕ بہٕ وٕنہِ؟ اچھا، وٕنہِ کۭتیٛاہ؟ وٕنہِ کۭتیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ؟ بِلکُل، بِلکُل، بِلکُل۔ بہٕ گوس اَکہِ دۄہ، مےٚ گوٚو یہِ خیالَس منٛز، نَے دَمَے، گوس بہٕ اُکُن اُکُن، مےٚ دوٚپ، بہٕ وٕچھِ ہا یہِ فرضِ دٲیِم، اَتھ کیٛاہ وَنان؟ فرضِ دٲیِم۔ آ، یہِ فرضِ دٲیِم کیٛاہ گوٚو؟ اَتھ کَتھ، یہِ کَپٲرۍ چھِ یِوان، کِتھ پٲٹھۍ چھِ وۄتھان، کیٛاہ چھِ بیٚہوان، یہِ کِتھ پٲٹھۍ گژھِ، اگر بہٕ صُبحَس بیٚیِس وَنہٕ کَتھ، یہِ کِتھ پٲٹھۍ کَرَن بہٕ سٹینڈ؟ بِلکُل، بِلکُل۔ اگر بہٕ گوٚو سٹینڈ، خبر یہِ گوٚژھ نہٕ صُبحَس وَنُن، بَبہٕ، مےٚ تہِ چھِنہ تَماہ، بہٕ تہِ گژھٕ۔ چھِنہ کَتھ چھِنہ؟ بِلکُل، بِلکُل، بِلکُل۔ کیٛازِ مےٚ یوت ما چھِ حق تَتھ بِہُن؟ نہ، تَس تہِ چھُ۔ سُہ تہِ گوٚژھ بِہُن۔ بِلکُل، بِلکُل۔ ژےٚ تہِ گوٚژھُے خۄدا رُت کَرُن، تٔمِن تہِ گوٚژھ رُت کَرُن، یَتھ جماعتَس گوٚژھ رُتُے کَرُن، اِنشاء اللہ، الحمدللہ۔ پَتہٕ حضرت گوس بہٕ اَتھ سۭتۍ اُکُن، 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 مےٚ ہسا ووٚن پَتہٕ یہِ۔ أتھۍ سۭتۍ سا ووٚن مےٚ یہِ، بہٕ چھُس یِمَن پنٛنٮ۪ن طٲلبَن نہ تاران فِکرِ یہِ غز۔ مےٚ دوٚپ، بوٗزِو، بہٕ وَنو، حٲرتَس اندر بہٕ حٲرتَس گوس، حٲرت ڈیٚشِتھ بہٕ آسمان پیوس۔ تَتہِ لانہایت پانَے اوس، حٲرت ڈیٚشِتھ بہٕ آسمان پیوس۔ آدم لدنُک مے ووٚن تَس، ادا جبریٖل سپُن بۄن بس۔ یہِ صلاح تہٕ مشور مے سۭتۍ اوس، حٲرت ڈیٚشِتھ بہٕ آسمان پیوس۔ ژورِ چیٖز آدم مے کوٚر تیار، ادا گرٕ میون بسنے یار۔ رنگہٕ رنگہٕ ہر رنگ رونگمس یہِ کھوس، حٲرت ڈیٚشِتھ بہٕ آسمان پیوس۔ مے ووٚن ملکن سجدٕ کرُن، مے ووٚن ملکن کلمہٕ پرُن، مون نہٕ ابلیسن تہٕ پتہٕ کیٛاہ گوس، حٲرت ڈیٚشِتھ بہٕ آسمان پیوس۔ نابوٗد أنٛدرے مے کوٚر بوٗد، مے اوٚن یہِ آدم در وجوٗد۔ مے أنۍ مرسل تہٕ مے أنۍ غوث، حٲرت ڈیٚشِتھ بہٕ آسمان پیوس۔ بِلکُل۔ مے کوٚر احدس احمد ناو، بہٕ درٛاس محمد ہٮ۪تھ بازار، بہٕ نَے آسہٕ ہا تہٕ نتہٕ کیٛاہ اوس، حٲرت ڈیٚشِتھ بہٕ آسمان پیوس۔ مے موٚنٛد بہٕ ژاس در وحدت، مے ؤنۍ تٔمۍ سٕنٛز نٔنۍ قۄدرت، بہٕ کٔمِس وَنو دُشمن تہٕ کَس وَنہٕ بہٕ دوس، حٲرت ڈیٚشِتھ بہٕ آسمان پیوس۔ وَنہٕ ہن نہٕ اقرب چھی گواہ قرآن، یُس آسہِ دمس ہے تس کیٛاہ مران، دپان یہِ سیوٚد نیرِ نبہٕ ڈار ہا تٔتھۍ سۭتۍ اوس، حٲرت ڈیٚشِتھ بہٕ آسمان پیوس۔ یہِ اوسُکھ ژٕ طٲلب پنٕنۍ سمجھاوان۔ یہِ چھُ پنُن طٲلب تاران، طٲلبن فِکرِ آدم بناوُن کیٛاہ سا گوٚو۔ اتھ منٛز چھُنہ وحدت خۄداے سٕنٛز تخلیٖق تہِ تران فِکرِ۔ خۄداے ژاو نا پتہٕ وحدتسٕے منٛز۔ بِلکُل، بِلکُل۔ احدیتس منٛز درٛاو، پتہٕ آو یہِ وحدانیتس منٛز۔ اَمہِ سۭتۍ نَنہِ یہِ کَتھ زِ تۄہہِ چھِو طٲلب تہِ واریاہ۔ آ، مےٚ چھِ یِمے پانٛژھ، ٲٹھ، 10 طٲلب، نہ زیادٕ نہٕ۔ کیٛازِ پتہٕ چھِ پٮ۪وان یِمن رٲچھ کرٕنۍ، یِمن چھِ حفاظت کرٕنۍ۔ تِمن دِژمٕژ یہِ تربیت؟ الحمدللہ، الحمدللہ، تِم چھِ مےٚ تیار۔ اچھا، شُکُر، اچھا۔ الحمدللہ، لکھ لکھ تِم شُکُر۔ تہِ چھِ شٲعری کران؟ بے شک، بہٕ کرٕ 100% کوٗشِش چھُس بہٕ کران کہِ پنُن بچہِ بالغ کرنہٕ خٲطرٕ پننہِ زندگی منٛزٕے۔ کیٛاہ پتہ آسہِ صُبحس بہٕ مٔرِتھ بیٛاکھ کیٛاہ کرٮ۪س۔ بِلکُل، بِلکُل۔ یہِ چھِ، پرٛٮ۪تھ مٲلِس چھِ یہِ آسان فِکِر زِ میون بچہِ گوٚژھ، یہِ گوٚژھ، یہِ گوٚژھ یہِ ژونٛگ تھاوُن زِندٕ۔ میون ژونٛگ گوٚژھ تھاوُن زِندٕ۔ بِلکُل، بِلکُل۔ ژےٚ چھُیا باسان، یہِ چھُیا تۄہہِ اُمید زِ چٲنۍ یِم طٲلب چھِ زِ یِم پَکناوَن یہِ مِشن؟ اِنشاء اللہ، اِنشاء اللہ، اِنشاء اللہ۔ آ، بہٕ چھُسا یہِ پانہٕ یِمن پانہٕ کران، پانَس برونٛٹھ کَنہِ رَٹان یِم۔ 3 دۄہَن، 4 دۄہَن، 6 دۄہَن، تَس ہا وَنہٕ گوٚبُر میون غزل، یہِ چھِ وَنان۔ لفظے چھُس آسان تہٕ مگر وَنان چھِ مےٚ برونٛٹھ کَنہِ چھِ وَنان۔ بہران چھِنہٕ تیوٗتاہ وَنان۔ یِتھَے پٲٹھۍ، چٲنی پٲٹھۍ یہِ وُزِنۍ۔ یِتھَے، آ، یِتھَے اَن پَڑھ سٲری، مگر مےٚ چھُنہٕ پوٚرمُت چھُنہٕ مےٚ کٲنٛسہِ۔ پوٚرمُت چھُ مےٚ محمد رفیٖقُن یوت۔ گوٚو نا، اَمیُک رشیٖد میٖرَن، مَنہٕ کاکَن، أکِس چھُ ناو مَنہٕ کاکا، بیٚکِس ناو محمد اکرم، بیٚکِس ناو محمد حُسین، بیٚکِس ناو گُلڈار۔ پوٚرمُت نہٕ؟ مطلب، یِم چھِ اَتی ژےٚ پننی آس پاس گام۔ آ، یِم چھِ مےٚ أتی مےٚ پانَس اِرد گِرد۔ آ، بیٛاکھ چھُم یۄنٛگُر، تٔمِس ناو غلام۔ تہٕ بیٚکِس چھُم ناو محمد أمیٖن۔ یِتھَے پٲٹھۍ چھِ یِم اورٕ نہ دوٗر دراز علاقَن مےٚ یِم۔ گوٚو۔ ڈار صٲب، تۄہہِ چھُو جان شٲعری کٔرمٕژ، ماشاء اللہ۔ تۄہہِ چھُو مُختٔلِف جان لفظ اَتھ منٛز ورتٲومٕتۍ۔ أکِس جایہِ بوٗز مےٚ، تۄہہِ چھُو وَنٛدٕ لفظ ہیوٗ استعمال کوٚرمُت۔ یہِ وَنٛدٕ چھُنہٕ عام اِنسانَس تہِ پَتہ آسان کِہیٖنۍ۔ یہِ وَنٛدٕ کَتھ چھِ وَنان؟ وَنٛدٕ کَتھ چھِ وَنان؟ وَنٛدٕ وَنان گوٚو میون دِلَس۔ بِلکُل، بِلکُل۔ وَنٛدٕ وَنان دِلَس۔ آ۔ اَمِچ رہبری کٔمۍ تۄہہِ کٔرمٕژ؟ أمی فقیٖر، یِہوٚے فقیٖرٕے چھِ باوان یِم کلام ولام باوان نہٕ فقیٖرٕے۔ یَتھ ہسا چھِ وَنان یِتھ پٲٹھۍ، یَتھ ہسا چھِ وَنان یِتھ پٲٹھۍ، یَتھ ہسا چھِ وَنان یِتھ پٲٹھۍ، یَتھ چھِ وَنان یِتھ پٲٹھۍ۔ یِم ہسا گٔے ستھ شہر، ہُم ہسا گٔے، یہِ چھُ تاران یہِ فِکرِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ نہ۔ کھالان کھالان اُکُن، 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 کران چھُس بالینگ۔ بِلکُل، بِلکُل۔ کران تیار۔ آ، کران چھِ أمِس تیار۔ ہُمِس چھِ پانے نظر پٮ۪وان یِمن چیٖزن پٮ۪ٹھ، ییٚلہِ یہِ غزل چھَنہ وَنان، أمِس چھِ پانے تران نظر۔ اَتھ، یہِ کَتھ، آ، یَتھ لَگہِ یہِ لفظ مےٚ، یَتھ لَگہِ مےٚ یہِ لفظ، یَتھ لَگہِ مےٚ یہِ لفظ۔ اچھا، ڈار صٲب، تۄہہِ کانٛہہ کلام تیُتھ یا تیُتھ شعر آمُت، یتھ ژےٚ گۄڈٕنیتھ پنٕنۍ الگ لفظ دِتِتھ، پتہٕ بدلٲوتھس؟ تیُتھ کانٛہہ؟ نہ، نہ، نہ۔ کِنہٕ تُہۍ چھِو نہ، نہ، اورٕ یی آو تی چھُ۔ بِلکُل، بِلکُل۔ نہ، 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 گوٚو بدلہٕ نہٕ۔ صوفیتس منٛز چھِ یہِ یِمن یِوان چھِ، تہِ چھِ ہو بہو تی آسان۔ نہ دِمہٕ بہٕ قلم تارنہٕ ہُمِس۔ بِلکُل، بِلکُل۔ نہ، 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 تہِ دِمہٕ نہٕ بہٕ قلم تارنہٕ کینٛہہ۔ تقریٖباً ووٚن نہٕ وُنیُک تام کٲنٛسہِ تہِ صوٗفی شٲعرن یہِ جواب زِ مےٚ ہسا شیرنوو پتہٕ یہِ۔ بِلکُل۔ نہ، نہ، نہ۔ چھِ سٲری وَنان یی، یہِ اَسہِ اورٕ آو، تی ہسا چھِ اَتھ چھَنہٕ گُنجٲیِش آسان شیرنٕچ۔ اَتھ چھَنہٕ آسان گُنجٲیِشٕے شیرنٕچ۔ مطلب، کُنہِ جایہِ چھُنہٕ وزن تہِ آسان کِہیٖنۍ تہٕ سُہ چھُ پٮ۪وان تھاوُن پتہٕ یِتھَے کٔنۍ۔ بے شک، بے شک، بے شک۔ بہرحال، ڈار صٲبَس سۭتۍ کَرِ اَسہِ واریاہ کَتھ، واریاہ میچھِ کَتھ۔ دِل چھُ کَران، دَپان أسۍ کَرہاو أمِس سۭتۍ زیوٗٹھ مُلاقاتہ۔ مگر وقت چھُنہٕ اِجازت دِوان۔ وقتٕچ تنگی چھِ۔ وقتٕچ تنگی چھِ۔ خٲر، یار زِندہ، صحبت باقٕے۔ بے شک۔ اِنشاءاللہ، اگر بیٚیہِ کُنہِ ساتہٕ اوس مُلاقات کرنُک اَسہِ شرف دیُتمُت خۄدا صٲبَن۔ اِنشاءاللہ۔ یعنی زِندٕ روزو تہٕ بیٚیہِ کرو تۄہہِ سۭتۍ اَصٕل پٲٹھۍ مُلاقات۔ بے شک۔ تَمہِ ساتہٕ ننٛدراوو أسۍ واریاہ کینٛہہ۔ بے شک۔ چون یہِ ژےٚ وٕنکیٚنَس ہیوٚکُتھ نہٕ ؤنِتھ کِہیٖنۍ، تِکیٛازِ وقت اوس کم۔ وقت اوس کم، ہیٚکہِ نہٕ کَتھ کٔرِتھ۔ اِجازت۔